دوستو، رفیقو، اتہِ وتہِ یتھ مجلس منٛز۔ واسطہٕ چھِ حضرت زہرا سُنٛد نوٗرِ بدن، یُس سۄکلن کوٚرُکھ، داغدار کوٚرُکھ۔ پروردگارا، تِہنٛدٮ۪ن مُشکِلن کٔرۍ زِ آسان۔ آمین۔ پروردگارا، ییٚمہِ مطلب کوٚرُکھ، سُہ مطلب کٔرۍ زِ عطا۔ آمین۔ شفیع چھِ رسول مقبول صاحبِ نظرن ہُنٛد نیاز کٔرۍ زِ قبوٗل۔ آمین۔ پروردگارا، اَسہِ سارنٕے تھاوُن فاطمہ زہرا رٲضی تہٕ رضا۔ آمین۔ پروردگارا، یِہنٛدۍ أسۍ فاتحہ کُلۍ تِم ساری کرو غریقِ بحرِ رحمت۔ آمین۔ خدایا، قبر تِہنٛز کٔرۍ زِ پُر نوٗر۔ آمین۔ پروردگار، روح تِہنٛدِ کٔرۍ زِ مسروٗر۔ آمین۔ یِم گُزرے از آدم تا عدم، تِم کرُکھ ساری غریقِ بحرِ رحمت۔ آمین۔ تازٕ مرحوٗمیٖن تہِ کرو غریقِ بحرِ رحمت۔ آمین۔ از تازے گُزریو عالی جناب مولانا محمد عباس انصاری صٲب، پروردگارا، سُہ تہِ کرُن امام حسینن دوستدارن سۭتۍ محشوٗر۔ آمین۔ یِم علماء دین گُزرے، ذاکرین گُزرے، تِم کرُکھ ساری حضرت زہرا سٕنٛدٮ۪ن دوستدارن سۭتۍ محشوٗر۔ آمین۔ پروردگارا، ظلم ظٲلم کر فنا، حاکمِ عادل کرُن عطا۔ اَسہِ سارنٕے کر زیارتِ امام حسین نصیب۔ آمین۔ پروردگارا، حجِ بیت اللہ کٔرۍ زِ نصیب۔ آمین۔ پروردگارا، بواسطہ علی مرتضیٰ طالب علمن کٔرۍ زِ علمُک بہار عطا۔ آمین۔ علمُک نوٗر تہٕ نیسان کٔرۍ زٮ۪کھ عطا۔ آمین۔ پروردگارا، ییٚمہِ قوم چہِ کورِ تھٲیزٮ۪کھ از ہر بلا محفوظ۔ آمین۔ کورِ مالٮ۪ن کٔرۍ زِ پردٕ پوشی۔ آمین۔ کورِ مالٮ۪ن کٔرۍ زِ کوٗر نکھٕ والنٕکۍ اسباب عطا۔ آمین۔ سون امام کٔرِن سانہِ عہدِ ظہوٗر۔ آمین۔ تسٕنٛدِ نوٗرِ اکرام دیٖدار سۭتۍ گٔژھِن سانہِ چشمہٕ پُر نوٗر۔ آمین۔ حضرت زہرا سٕنٛدِس ناوس پٮ۪ٹھ پرو اکھ صلوات۔ اللہم صل علی محمد و آل محمد۔ نہایت اختصارس منٛز، کیازِ 9 بجے۔ مہم محبت کی جوش محبت۔ اَژ گُلشنِ مدد۔ سٲری ؤنۍزیو یہِ بے وس باسے۔ بے وس۔ اَژ گُلشنِ مدد، بے وس واسے، بے وس۔ روٚستُے چھُ آبشارے ہر تعظیمہ أزکِس شہیدہ حضرت فاطمہ زہرا سٕنٛدِس ناوس پٮ۪ٹھ تھٲیِو تعظیٖم۔ نۄم چھِ شب غنیمت، نۄم چھِ عاشوراہس برابر، نۄم شب ایام فاطمی۔ أسۍ تہِ دِمو حٲضری، أسۍ تہِ دِمو دِلاسہٕ تتھ گرس، یتھ گرس نہٕ کٲنٛسہِ دِلاسہٕ۔ کر جستجو ہر آبشارے، ہر گنڈ ولایتُک قمر نامدارے گژھنا۔ بہٕ گنڈ ولایتُک قمر نامدارے گژھنا۔ آ خلقو، گنڈ ولایتُک قمر گژھنا۔ تُہۍ کٔرِو دُعا کران، دَپان، پروردگارا، مےٚ دِ ییٖژاہ ہمت، مےٚ دِتن یوٗتاہ طاقت کہِ بہٕ اَژٕ اَتھ مدحہٕ کِس باغس منٛز، یُس مدحُک باغ علی مرتضیٰ علیہ الصلوۃ والسلام سُنٛد باغ چھُ۔ صلوات پَرو۔ تَتہِ کیٛاہ کَرٕ تِمن مدحہٕ کٮ۪ن کُلٮ۪ن؟ دِلہٕ منٛزٕ کَڑٕ اوٚش تہٕ تَمیُک سَگ دِمہٕ یِمن علی مرتضیٰ سٕنٛدٮ۪ن ولایتہٕ کٮ۪ن کُلٮ۪ن، یُس باغ علی مرتضیٰ علیہ الصلوۃ والسلام سُنٛد یہِ ولایتُک باغ چھُ۔ یہِ سَگناو پننہِ دِلہٕ کہِ اوٚشہِ سۭتۍ تہٕ پتہٕ گنٛڈٕ کمر۔ کمیُک کمر گنٛڈٕ؟ علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛدِس محبتس گنٛڈٕ، بناو رز۔ اتھ علی مرتضیٰ سٕنٛدِس ولایتس بناو رز تہٕ سۄ گنٛڈٕ پانس، دٮ۪و پروردگار علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛدٮ۪ن دوستدارن منٛز کرٮ۪م شُمار۔ صلوات۔ صلی علی محمد و آل محمد۔ پروردگار شفیع چھِ علی مرتضیٰ علیہ السلام۔ أسۍ چھِ بندے گۄناہگار۔ واسطہٕ چھِ علی مرتضیٰ سُنٛد۔ محشر کہِ میدان کٔرۍزِ سیراب بدستِ ساقہِ کوثر علی مرتضیٰ۔ پروردگارا، شفاعت پنجتن پاک کٔرۍ زِ نصیب۔ شفاعت حضرت فاطمہ زہرا کٔرۍ زِ اسہِ گناہگارن نصیب۔ صلوات پرو۔ اللهم صل على محمد وآل محمد۔ اور تائی محبتس شان۔ اللهم صل على محمد وآل محمد. اوسُکھ دعا کران افضل الناس افضل۔ صل على محمد وآل محمد۔ کُس دعا اوس رسول اکرم صلی اللہ علیہ وآلہ وسلم دپان، خدایا، روزِ وفادار حیدر۔ مےٚ علی مرتضیٰ سٕنٛز اُمید چھِ خدایا، وفادار حیدر۔ رسول خدا ٲسۍ تِم علی مرتضیٰ علیہ الصلوۃ والسلام سۭتۍ۔ توے اوس بار بار وِزِ وِزِ دعا کران محبن بیٚیہِ پننِس غمخارس علی مرتضیٰ علیہ الصلوۃ والسلام۔ کیازِ ییٚلہِ معراجس تشریف نیوٗ پروردگار سٕنٛدۍ حبیبن، سٲنۍ رسولن، رسول اکرم صلی اللہ علیہ وآلہ وسلمن، تہٕ تتہِ گوٚو پردہ ظٲہر، پردٕ اپارِ آسس کتھٕ گژھان، تاریخ لیکھان کہِ کمٕے فٲصلہ روٗد پروردگارس تہٕ رسول اکرم صلی اللہ علیہ وآلہ وسلمس درمیان، تہٕ پردٕ تل گوٚو خانہ ظٲہر۔ رسول خدا صلی اللہ علیہ وآلہ وسلمس کیازِ مہمان بٔنِتھ اوس گوٚمُت پروردگار سٕنٛدِس قربتس نزدیٖک۔ خانہ گوس ظٲہر، رسول خدا صلی اللہ علیہ وآلہ وسلمس منٛز، مگر یہِ خان وٕچھُن دۄن حصن منٛز، دۄن نفرن، دۄن شخصن۔ عرض کوٚرُن، بار خدایا، خان چھُ بڑٕ بہتریٖن، مگر اتھ خانس گوٚژھُم شریٖکا سوزُن۔ اتھ خانس سوزتم شریٖکا کانٛہہ، یُس مےٚ ہم خان بنہِ یتھ خانس۔ پروردگارس آیہِ پسند پننِس حبیبس رسول خدا صلی اللہ علیہ وآلہ وسلم سُنٛد یہِ دعا۔ چھُ ذاکر دپان، پردٕ تل گوٚو دستِ مبارکہ ظٲہِر، یُس ہم خان بنیو رسول خدا۔ سُہ دستِ مبارک اوس سٲنِس آغس علی مرتضیٰ علیہ الصلوۃ والسلام سُنٛد دستِ مبارک، یُس عرشس پٮ۪ٹھ ہم خان بنیو رسول خدا صلی اللہ علیہ وآلہ وسلم۔ مگر ییٚلہِ تشریف اوٚن رسول خداین، کائناتٕکۍ رسولن واپس زمینس پٮ۪ٹھ، تہٕ گۄڈٕنیُک ملاقات گوٚو علی مرتضیٰ علیہ الصلوۃ والسلامس سۭتۍ۔ ییٚلہِ بٲے بارنیو خٲر پاٹھ کوٚرُکھ، کیٛازِ ییٚلہِ أسۍ تہِ سفرس نیران، اورٕ واپس یِوان، پتہٕ یِوان حق ہمساے، دوست، رفیق، بیٚنہِ، بٲے، کیُتھ روٗدوٕ سفر؟ تہٕ علی مرتضیٰ تہِ درٛاو یِتھَے پٲٹھۍ پننِس بٲیِس استقبالس۔ دوٚپنس، یا رسول اللہ، لوٚگ یہِ بوے فدا، کیُتھ سفرا کوٚرُتھ، کیُتھ معراجا کوٚرُتھ؟ کم کم سِر ؤنۍ پروردگارن، وُنہِ اوس نہٕ رسول خداین کلام کوٚرمُت کِہیٖنۍ۔ دوٚپنس، میانہِ بایہِ، اے میانہِ حبیبہٕ، کم سِر ؤنۍ پروردگارن؟ یِم سِر ٲسۍ پروردگارس، تِم ٲسِن پننِس حبیبس ؤنۍمٕتۍ، مگر ظٲہِر ٲسِن نہٕ زٔمیٖنس پٮ۪ٹھ کٔرمٕتۍ وُنہِ کینٛہہ۔ علی مرتضیٰ یورے رسول اکرم صلی اللہ علیہ وآلہ وسلمس عرض کران، یا رسول اللہ، کم کم سِر بٲینَے پروردگارن؟ بہٕ ما کرے یورے عرض، میانہِ بایہِ، کم سِر ؤنۍ؟ گۄڈٕنیُکُے سِر ووٚننَے ییٚلہِ زٔمیٖنس پٮ۪ٹھ واتکھ، علی مرتضیٰ علیہ الصلوۃ والسلام کٔرۍزٮ۪ن پنُن جانشین قرار۔ صلوات۔ صلی علی محمد و آل محمد۔ سِرن گوٚو ابتدا، یِم تہِ پروردگار سٕنٛدۍ سِر ٲسۍ، تِم چھِ یورے علی مرتضیٰ علیہ الصلوۃ والسلام بیان کران رسول خدا۔ صلوات پرو۔ اللهم صل على محمد وآل محمد۔ کوتاہ معجز نما آغہٕ سون علی مرتضیٰ علیہ الصلوۃ والسلام۔ مگر ذاکر دپان، ییٚلہِ 19مہِ ماہِ رمضان ضرب آو علی مرتضیٰ ہس، 21مہِ کٔرٕن شہادت، ییٚلہِ تُلُکھ یہِ تابوٗت، پردٕ پوشا نفرا گوٚو ظٲہِر، حسنین ٲسۍ لۄکٕٹۍ۔ ییٚلہِ واپس چھِ یِم حسنین اورٕ پکان، اَڑٕ وَتہِ چھِ گژھان ودنٕکۍ صدا۔ یہِ چھُ فریاد دِوان، اے چھُنا کانٛہہ یُس مےٚ مُسافِرس کھیایہِ یا چایہِ کینٛہہ؟ امام حسنن تہٕ امام حسینن ییٚلہِ یِم صدا بوٗزۍ، یِم گٔے بارٕ نزدیٖک أمِس مُسافِرس۔ دوٚپس، اے مُسافِر، کس چھُکھ کرٛیکہٕ دِوان؟ ژٕ کیٛاہ ژھانڈان؟ دوٚپنس، بہٕ چھُس آز ترٛٮ۪ن دۄہن ہُنٛد ترٛیشہِ ہوٚت تہٕ بۄچھِ ہوٚت۔ مےٚ آو نہٕ ترٛیٚیو دۄہو پٮ۪ٹھ کٕہٕنۍ یُس مےٚ کھیایہِ ہا تہٕ چایہِ ہا۔ امام حسن تہٕ امام حسینن کوٚر تعجب، دوٚپنس، اے فقیٖرِ خدا، مےٚ وَنکھ تا، ترٛٮ۪ن دۄہن چھُکھ فاقے، امہِ برٛونٛہہ کُس اوسُے کھیاوان تہٕ چاوان؟ عرض کران، بہٕ کیٛاہ وَنو، بہٕ اوسُس نابینا تہِ، دوٚپنم، شخصا اوس یِوان، سُہ اوسُم کھٮ۪ن چٮ۪ن ترٛاوان پتھر، دپان اوسُم، اے فقیٖرِ خدا، تُل کر تناوُل۔ دوٚپس، ژےٚ ما پرٛژھُتھ تٔمِس ناو زانٛہہ، سُہ کُس شخص اوس؟ دوٚپنس، مےٚ وَنیو تٔمِس بار بار، ژٕے کم چھُو مےٚ کھٮ۪ن تہٕ چٮ۪ن واتناوان؟ دوٚپنس، دوستدار، ژٕ کھٮ۪تہٕ غذا، بہٕ تہِ چھُس ژےٚ ہیوٗ اکھ فقیٖرِ خدا یتھ دُنیاہس۔ مگر امام حسنس پیوٚو ضربہ یاد۔ کیٛاہ ووٚنُن أمِس دوستدارس، أمِس فقیٖرس؟ دوٚپنس، مویہِ سنیس شانن رٲض۔ پھٕٹِتھ ہا دیٖزیو فریاد آغا سلیم مرتضیٰ۔ آغا سانیو، گدا چھِ آمٕتۍ صدا بوٗزِ آغا سانیو۔ فقیٖرِ خۄدا، سُہ اوس یی کران، سُہ اوس راتس دۄہس چکھان، دۄہس مٔزوٗرۍ کران، شامس تُلان یہِ ٹھیلہٕ، گرٕ پتہٕ گرٕ اوس پھیران، کانٛہہ کورِ مولا، کانٛہہ مُسافِرا ما کانٛہہ بۄچھِ تہٕ ترٛیش۔ یۄس حاجت اوس آسان، تس اوس حاجت روٲیی سون بابہٕ کران۔ از کتہِ یی سُہ؟ آے تٔمِس دیُت ملعوٗنن ابنِ ملجمن زنان۔ آ بہٕ کیٛاہ وَنہٕ یہِ فقیٖرو سنے۔ وننس تہٕ پرنس اتھ محفلس۔ حضرت زہرا کٔرنو مےٚ سان دیٖن دُنیا آباد۔ آمین۔ حاجت کٔرنو روا۔ دوستدار سنے یا شانہ رز بور سٲرسٕے، تِژھ ٲسٕس دوستن ہٕنٛز قدر۔ مگر ذٲکِر دپان، یُس شاہ دۄہس پھیوٗر لچھس عالمس لچھس۔ تٔسۍ کیٛاہ مرگن کوٚر ژھلو؟ أسۍ کیٛاہ یُس شاہ دۄہس پھیوٗر لچھس عالمس لچھس۔ کم کم ژھل کٔرِن یہِ مرتضیٰ سے مرگن ییٚمۍ بے وفا دُنیا۔ گۄڈٕنیُکُے مرُن کوٚرُس رسوٗلِ خۄدا سُنٛد۔ کرٛوٗٹھ دۄکھا پیوس پننِس بٲیِس رسوٗلِ خۄدا سُنٛد یہِ دۄکھ۔ ذاکر دپان، وُنہِ اوس نہٕ زمانَے گوٚمُت، وُنہِ ٲسۍ کٔژ تام دۄہٕے گٔمٕتۍ رسوٗلِ خۄدایَس ییٚمہِ دُنیا درٛامٕتۍ۔ مدیٖنٕکۍ تِم مُسلمان آے حضرت زہرا سٕنٛدِس گرس تل۔ حضرت زہرا سُنٛد یہِ دروازٕ زولُکھ نارٕ سۭتۍ، یُتُے ما کوٚرُکھ۔ بیٚیہِ کیٛاہ کوٚرُکھ یِمو مدیٖنہٕ کیو نامُسلمانو؟ ییٚلہِ نہٕ تسلی آکھ تہٕ حضرت زہرا سٕنٛدِس دروازس لٲیِکھ لتھ۔ ییٚمہِ لتہٕ سۭتۍ دروازٕ تہِ پھُٹ تہٕ حضرت زہرا تہِ گٔیہِ اَمہِ سۭتۍ چھۄکہٕ۔ تِمے دۄہ ٲسۍ 28مہِ صفرٕ پٮ۪ٹھٕ ییٚتھۍ 23مِس تام۔ نومنٕے دۄہن منٛز گوٚو یہِ گٹکار رسوٗلِ خۄدا سٕنٛدِس اتھ گرس۔ کتھ گرس؟ یتھ گرس حضرت جبریل امین اوس ننِتھ سلامہِ یِوان۔ یتھ حضرت زہرا سٕنٛدِس گرس اوس رسول خدا نٔمِتھ سلام کران۔ یتھ حضرت زہرا سٕنٛدِس گرس جب حضرت سلمان اوس پنُن دارِ سۭتۍ بران صاف کران، تٔتھۍ دروازس دیُت مدیٖنہٕ کیو مسلمانو نکھٕ۔ مگر ذٲکر دپان، یہِ کیٛاہ فقیٖرا سوٗرا؟ یِنس حٲضری دِنہِ ٲسِو آمٕتۍ، ریٚچھو فاطمہ زہرا سٕنٛز، بلکہِ تسلی دِزِ تِمن خانہٕ مالٮ۪ن، ییٚلہِ اَسہِ تہِ کانٛہہ چھَنہ موج بیٚنہِ مران، پتہٕ چھِ سۄ دفن کران، پتہٕ چھِ أمِس وٲرثہٕ سُنٛد گرٕ گژھان۔ أمِس وٲرثہٕ سُنٛد گرٕ اگر اولاد آسٮ۪س، أمِس روزان دٔچھِنۍ تہٕ کھووُر أمِس اولادس۔ اگر بٲیِس بوے آسہِ موٚمُت، أمِس کران کمرس تھپھ۔ مگر حضرت زہراہس دیُت نہٕ کٲنٛسہِ انصاف۔ ذٲکر دپان، پھِران ظُلم تتہِ فاطمہٕنۍ تلواسے۔ چھُ ونان پھِران ظُلم تتہِ فاطمہٕنۍ۔ چھُ ونان تسٕنٛز بے کسی دُنیاہس یادگارے روٗز یادگار۔ روٗزِو نرم پہم، تھوڑا روٗزِو نرم، تیز مہ گٔژھِو زیادٕ۔ تسٕنٛز بے کسی دُنیاہس یادگارے، نرم نرم۔ روٗز یادگار۔ ستمگارے کرنس نہٕ بابہٕ سُنٛد پاسہِ تہٕ۔ کرنس نہٕ بابہٕ سُنٛد پاسہِ تہٕ۔ بابُن میٖراث تہِ روٚٹہس، کانٛہہ پاس کوٚرُکھ نہٕ رسوٗلِ خدا سُنٛد حضرت زہراہس۔ ییٚلہِ یہِ بابُن یہِ کاکُز ہٮ۪تھ، یہِ ہِمہٕ نامہٕ ہٮ۪تھ گٔے اَتھ دربارس منٛز، اَتہِ اوس اکھ بدکارا بِہِتھ۔ ییٚلہِ اَتھ مۄہر پیٚیَس اَتھ کاکدس، بُتھِ سمکھیوس یہِ بدکار، دوٚپس، "یا زہرا، چٲنِس رویہِ مُبارکس پٮ۪ٹھ کیٛازِ چھُ تبسم؟" دوٚپنم، "یہِ چھُ سُہ کاکُز یتھ مےٚ از مۄہر گٔے۔" مگر کیٛاہ کوٚر أمۍ بدکارن؟ سُہ تحریٖر أکۍ ستم۔ تھپھ دِتھ نیوٗنس پارٕ پارے۔ کوٚرنس خوٗن کھارن ترٛٲوِتھ پتھر۔ اگر پایمال کوٚرکھ۔ اکھ ژوٚٹُن یہِ کاکُز حضرت زہرا۔ بیٚیہِ ترٛووُن پتھر تہٕ لتہٕ مۄنٛڈ کٔرٕن اتھ کاغذس۔ بیٚیہِ کیٛاہ کوٚرُن کورِ مالیو جناب زہراہس؟ اکھ کورِ مالیو تیُتھ تپتھ لایس بُتھِ۔ یُس استاد روزِ، حضرت زہرا سٕنٛدِس اَتھ مُصیٖبتس کرو نیرٕ۔ یُتھ تپنج لایس۔ یتھ منٛز ما کانٛہہ زوار؟ یتھ منٛز ما امام حسینُن زوار کانٛہہ؟ یتھ منٛز ما مدینُک زوار کانٛہہ؟ یہِ نا آو کٔرِو۔ اے درٛیٹھ چھو حضرت زہرا سٕنٛز میٲنِس پانس کُن نا وٕچھن۔ اعلیٰ و ادنیٰ تھٲیزیو تعظیٖم حضرت زہرا سا دِمو اتھ مُصیبتس تسلی۔ تیُتھ تپنج لایس۔ خدایَن دِتۍ تَمہِ ساتہٕ ترٛٹھ قبرِ منٛز۔ ییٚلہِ جناب زہرا سٕنٛزِ نوٗرٕ بُتھِ سایہِ۔ بیٚیہِ کیٛاہ وَنان جناب زہرا؟ ییٚلہِ نہ زیر أنۍ مرگن أمۍ ظُلمن، پتہٕ ٲس رسوٗلِ خدا سٕنٛدِ قبرِ کُن گژھان تہٕ نَرِ تُلۍ تُلۍ ٲس لیلہٕ کران۔ ودان ٲس مالِیو۔ بیٚیہِ وَن حضرت زہرا سٕنٛدِ نہ وَن بیٚیہِ تیُتھ تپنج۔ باب رژھن چایی بنان مالیو۔ مےٚ ما کٲنٛسہِ دار۔ نٮ۪بر اوس بنوومُت علی مرتضیٰ ہن حضرت زہرا سٕنٛدِ ودنہٕ خٲطرٕ۔ ییٚلہِ آلو ٲس کران اتھ روضہ رسولس کُن، دپان ٲس، مالو ضربِ پہلو ہاوے دِلٕکۍ دۄد، دِلٕکۍ۔ آہ میانہِ مالنیو، ضربِ پہلو ہاوے۔ زہرا دۄہس تہٕ راتس ودان، وُنہِ ٲسۍ تس ذٲکِر ونان۔ پتہٕ تس دۄہس پتہٕ ودنہٕ، پتہٕ تس حضرت زہرا راتس ودنہٕ۔ کیازِ تیٖژاہ ٲس حضرت زہرا فریاد دِوان۔ حضرت زہرا ٲس تِم فریاد دِوان، مدیٖنس اوس آلو گژھان۔ حضرت زہرا سٕنٛدِ خانہٕ مالہِ پانو۔ ضربِ پہلو ہاوے۔ بیٚیہِ کیٛاہ ٲس وَنان حضرت زہرا اَتھ پنٛنِس بابہٕ سٕنٛزِ قبرِ کُن؟ دوٚپنَس، مالِنیو، سُہ چون میٖراث روٚٹہم، تحریٖر ژوٚٹہم، سُہ چون میٖراث روٚٹہم۔ سُہ چون میٖراث روٚٹہم۔ میانہِ بابا، سُہ تحریٖر تہِ ژوٚٹہم، سُہ میٖراث تہِ روٚٹہم، یُتُے ما کوٚرہم میانہِ بابا، پتہٕ زولہم سُہ دروازٕ یتھ سلام اوس۔ یِم یِمے مُصیٖبت پھِران پھِران حضرت زہرا گٔیہِ ذلیٖل۔ حضرت زہرا گٔیہِ ضعیف۔ تہٕ ٲخٕر ووت یِہوے شب تہٕ حضرت زہران کوٚر دوستدارو۔ مگر وصیتھا ٲسٕن آغس علی مرتضیٰ ہس کٔرمٕژ۔ اے میانہِ گرٕ، ییٚلہِ بہٕ وفات کرے، مےٚ کٔرۍزِ راتھ کیُتھُے دفن۔ وُنہِ ٲسِم ذاکر صٲب فرماوان، منافقن تہِ کٔرۍزٮ۪ن کَنن، کیازِ مےٚ روزِ مٔرِتھ تہِ یِہٕنٛز لار۔ یا شاہ مٔرِتھ کٔرۍزٮ۪م راتھ کیُتھ دفن، پانے ؤلۍزٮ۪م کفن، پانے کٔرۍزٮ۪م دفن۔ مگر ییٚلہِ حضرت زہران وفات کوٚر تہٕ کیٛاہ ونان ذٲکر؟ کیٛاہ چھا وصیت کرٕنۍ برابر حضرت زہرا سٕنٛز؟ راتھ کیُتھُے کٔر علی مرتضیٰ یہِ وصیت برابر حضرت زہرا سٕنٛز۔ علی مرتضیٰ سٕنٛدِ دۄکھ لدٕ۔ شاستران دِیس کپٲرۍ۔ از مرگن مُل بوٚڑ پانو، صبر بوٚڑ شاستران دِیس زینبس کیٛاہ جواب دِکھ پانو؟ امام حسین ما ضایع گژھا میانہِ پانو؟ دۄکھ لد شاستران دِیس۔ انصاف دیجیے۔ ییٚلہِ کانٛہہ مران، أمِس چھُ آسان قبرِ منٛز۔ آہ، میانہِ پانو۔ از مرگن زیر اوٚنُکھ میانہِ پانو۔ شاستران دِیہِ۔ وۄنۍ مگر تُہۍ دِیِو انصاف، ییٚلہِ کانٛہہ مران، أمِس گژھِ بۄنہٕ کنہِ أمِس مۄردس رٹن وول کانٛہہ آسُن، پٮ۪ٹھٕ کنہِ گژھِ ترٛاون وول آسُن۔ کوتاہ مسافر علی مرتضیٰ گوٚمُت، پانے تُجن، دوٚپُن، میانہِ پانہٕ وۄنۍ کُس رٹہِ حضرت زہراہس؟ رسولِ خدایس ما آسہِ قرار آمُت، کیٛاہ کوٚر کورِ مٲلۍ؟ اکھ کورِ مالیو، کورِ مالہِ دۄنوَے۔ مرگن زیرٕنۍ ہم کوٗرۍ، کورِ مٲلۍ دۄنوَے۔